بگنی شو واریا شوٹ کرن سرو یار ونا اس تہ ان ملو کتا کا یہ شو کوشر چھل یت مز گاڑ پھسان یس ویلیج کو اس تم سے اس پای کول سرنس کت مز چھوان ہے گائز اسلام علیکم ورحمۃ اللہ ائی ہوپ کہ جگرمین اسن سری ٹھیک آج چھ زبردست گرم تو مے سوچ آز گسو کول پٹ سران کرنے یعنی کول سران کرنے گسو سین پٹ چھ اک کول پیوان نزدیک تہ چھ ونان کہمل مے کور یارن ایک فون ونن رسک بھائی اس گسو سران کرنے مے نس چلو ٹھیک سران کرو کول پٹ تھوڑا کرو انجوائے تے سون مکان اسو تہ نظر گسان باوس یپیر باغ مز یت کور مے ولاگ سٹارٹ تو کول چھ یت پٹ کمائی دور ہپیر چھ کول تو فی الحال نیرو اس اگنی یس تہ مز ولیج کو اس روزن وول تمس اس پائی کول سرانس کیت مز چھ یوان سہ کٹز ضرور کمنٹ کیت مز چھ یوان کول سرانس بیرو پٹ چھس بہ کھوژان پکنس کیاز کہ کینہ دوہ برونہ لوگ مے بیر پٹ برکھ یعنی پتھر پیوس مے اس تم دہ کیٹل اتھس مز تت پھوٹ اندر کن شیش تہ بی پھٹ کپ تہ تو یس میون فرینڈ چھ یہ اپائی روزان بہس یپائی روزان بہ کپر تر بہ ترا اڑ اڑ ترا بہ یہ ہو کیا تھی کن وشت او بھائی یوتھ آبس منچھنا ترا کھور الگ سکون ملان یہ اخر تھل یت مز گاڑ پھسان یا زن کشر پہ ون لار تہ مز کمس آس پائی سہ کرزو کمنٹ تھی ہوں وشت تو گاڑ پھسان یتھ مز السلام علیکم بند کرو سران آز کرو اس کول سران تو پکو اس برونہ کن اخ دہ دس مے کول مز گوس بہ بی مے سی بیاکھ میون فرینڈ امس اس بہ ونان خون ما گژھہ کول ون خون گژھہ کول کی خون ما گژھہ کول خون گژھہ کول کی تیل وسا بہ تو وچھو یار فی الحال ووتس بہ کول مز خون گژھہ کول گژھن کی کیاز کہ یہ چھ واریاہ سون یہ چھ بنس واریاہ کران تہ سران گورا گیس یل کی خون سا مے چڑ تھا بکنس شر کر سرو یار ون اس تہ ان گئے شر خون سا گو آب خون سا گو زراب خون گھس گا آبس باقی کی سہل او بھائی کل سران الگ مزہ یوان بنس عید شر یت سران کر اخ دہ دم بہل سرنس الگ مزہ یوان تو اس ولیج کو اس تمس اس پائی کول سرنس کت مزہ یوان بہ دم بی اخ زہ دہ پتہ نیرو گھر کن تو سران تہ مکلو کرتھ تھوڑا بہت گئی ٹھنڈ وہ نیرو گھر کن اتھ سمکھے مے واریاہ سبسکرائبر ونک اسی زی واریاہ سپورٹ کران باقی آز ولاگ کرو یہ اینڈ مے چھ امید تہ آز ولاگ پسند آمت اگر پسند آسو آمت فیس بک پیج کرزو فالو یوٹیوب چینل کرزو سبسکرائب وی دیو مے اجازت اللہ حافظ